السلام علیکم مےٚ چھُ ناو محمد یوسف بڑٕ بہٕ چھُس خانہِ پٮ۪ٹھ روزان اَسہِ حظ چھِ أسۍ حظ چھِ ییٚتہِ مِثال لوکَل کٲمَس ہینٛڈی کرٛافٹ کٲم کَران تہٕ أسۍ چھِ واریاہ أسۍ سٹوٗڈَنٛٹ یَتھ منٛز سٲری حظ اَسہِ اوس نہٕ مِثال روزگارا وزگارا کِہیٖنۍ پَتہٕ حظ آو اَسہِ ایڈیا أسۍ بَناوو اَکھ کَمپٔنی اَکھ سُہ کَمپٔنی بَنٲو اَسہِ مَدتہٕ سۭتۍ ایچ ڈی ایف سی پٔریوَرتَن چھِ یَتھ سُہ سپانسَر کَران چھِ یہِ حظ اِنڈو آی جی ٹرٛپٕل ایس یِم حظ مِثال اَسہِ اَکھ ایڈیا دیُت پَتہٕ ہَسا کوٚر اَسہِ سپانسَر حظ ایچ ڈی یِم ایچ ڈی ایف سی والیو سُہ پَتہٕ حظ کٔر اَسہِ پَنٕنۍ کَمپٔنی بَنٲو اَسہِ تہٕ وٕچھ أسۍ اَتھ سٲری آٹِز ٲسۍ أسۍ کَران تَمہِ حِساب وۄستہٕ کار ٲسۍ کٲم کَران وۄنۍ بَنٲو اَسہِ پَنٕنۍ کَمپٔنی اَکھ اَسہِ مِلیو سَپوٹ را مِٹیٖریَل سَپوٹ مِلیو اَسہِ یہِ لوٗم سَپوٹ مِلیو اَسہِ ییٚمہِ سۭتۍ سٲنۍ آمدٔنی اِنکرٛیٖز گٔے اوٚتانۍ ٲسۍ أسۍ زینان مِثال 200-300 رۄپیہِ وۄنۍ چھِ زینان أسۍ 500-600 رۄپیہِ زینان أسۍ وٕنکٮ۪س أسۍ وٕنۍ چھِ أسۍ مِثال حظ کَمپٔنی تقریٖباً مُشتمِل چھِ 3 رٮ۪تَن کٲرِگَرَن پٮ۪ٹھ اَتھ منٛز حظ چھِ اَسہِ بی او ڈی تَتھ منٛز چھُس بہٕ تہِ اَکھ بی او ڈی بہٕ چھُس عزت تھوٚمُت یِمَن مارکیٹِنٛگ حظ مارکیٹِنٛگ خٲطرٕ مےٚ حظ چھِ کینٛہہ کانٹیکٹٕس مِثال أسۍ چھِ دہلی منٛز چھِ کانٹیکٹٕس مُمبَے منٛز چھِ کانٹیکٹٕس کینٛہہ بیٚیہِ چھِ مےٚ فارِنَس منٛز کینٛہہ فار ایٚگزامپٕل دُبے منٛز حظ چھِ یا چایناہَس منٛز تہِ چھِ وۄنۍ چھِ کَران بہٕ کوٗشِش حظ یِم یِہُنٛد یُس پرٛوڈَکٹ چھِ أسۍ کَرو یہِ ڈایریکٹ کَرو أسۍ سیل أسۍ ییٚمہِ سۭتۍ سٲنۍ یہِ کَمپٔنی پرٛوگرٮ۪س کَرِ ہا بیٚیہِ یُس مِثال اَسہِ سٲنۍ مِثال اِنکَم تہِ گژھِ ہا اِنکرٛیٖز سٲنۍ لایف گژھِ ہا بیٹَر گژھِ ہا سٲنۍ مِثال سون مِثال یہِ لایف سٹایل سُہ تہِ گژھِ ہا مِثال چینٛج حظ سُہ گژھِ تیٚلہِ ییٚلہِ سٲنۍ آمدٔنی اِنکرٛیٖز گژھِ پنٛنِس پانَس پٮ۪ٹھ أسۍ پونٛسہٕ سپٮ۪نٛڈ کَرو أسۍ وۄنۍ چھِ اَسہِ سٲنۍ کوٗشِش یِہوٚے حظ أسۍ چھِ یَژھان مِثال یِژھ کَمپٔنی حظ گژھِ گژھٕنۍ مِثال ترقی کُن لَمٕنۍ أسۍ چھِ یَژھان مِثال ایچ ڈی ایف سی پٔریوَرتَنو کوٚر یوٗتاہ واریاہ سَپوٹ أسۍ چھِ واریاہ واریاہ شُکُر گُزار تُہٕنٛدۍ أسۍ چھِ ییٚمہِ پَتہٕ یَژھان تِم گٔژھۍ اَسہِ بیٚیہِ تہِ سَپوٹ کَرٕنۍ فٔردَر سَپوٹ حظ کَرُن فار ایٚگزامپٕل مارکیٹِنٛگ ایڈوَٹیٖزمٮ۪نٛٹ خٲطرٕ چھِ اَسہِ بیٚیہِ حظ چھِ مِثال ایٚگزِبِشنہِ خٲطرٕ حظ چھِ اَسہِ بیٚیہِ تہِ فٔردَر کینٛہہ را مِٹیٖریَل سَپوٹ گوٚژھ آسُن اَسہِ اَسہِ أنِس تانۍ حظ بَنوو اَسہِ پَنُن اَتھ منٛز اَکھ را مِٹیٖریَل بٮ۪نٛک اَکھ أسۍ ہٮ۪کو پانَے ییٚنہِ بَنٲیِتھ اَتہِ بیٚیہِ حظ کٔر اَسہِ ٹرٛینِنٛگ اَتھ دوران ییٚنہِ بَناونٕچ اوٚتانۍ ٲسۍ أسۍ ہٮ۪کان أسۍ ییٚنہِ وٕنہِ بَنٲیِتھ کہِ وۄنۍ حظ بَنٲو اَسہِ پانَے چھِ ہٮ۪کان اَسہِ آی کے ٹرٛینَر سرینگرٕ پٮ۪ٹھ تٕہٕنٛدۍ تہِ چھِ شُکُر گُزار اَسہِ ہیٚچھنٲے تِمو ییٚنہِ کِتھ پٲٹھۍ چھِ بَناوٕنۍ اوٚتانۍ ٲسۍ نہٕ تَگان اَسہِ ییٚنہِ وٕنہِ بَناونہِ کینٛہہ وۄنۍ چھِ تَگان اَسہِ ییٚنہِ تہِ بَناوٕنۍ کَنٛگنہِ منٛز کِتھ پٲٹھۍ چھِ مِثال یہِ بَرٕنۍ ییٚنہِ آسان سُہ تہِ ہیٚچھ اَسہِ واریاہ واریاہ شُکُر گُزار چھِ أسۍ ایچ ڈی ایف سی پٔریوَرتَنٕکۍ مےٚ حظ چھُ ناو بطوٗلا بہٕ چھَس روزان گونٛٹہٕ دور مٲلِس چھُ ناو غلام محمد میٖر مےٚ حظ چھِ 2012 منٛز پَشی کٲم ہیٚچھمٕژ تمہِ ساتہٕ ٲسٕس بہٕ 7th تہٕ پَتہٕ ٲسٕس بہٕ یِتھَے کٔنۍ وَنٛدَس بیٚہوان سکوٗل تہِ ٲسٕس گژھان یِتھ کٔنۍ 2014 ووت تمہِ ساتہٕ ٲسٕس بہٕ 9th 2014 منٛز ییٚلہِ 2014 منٛز سہلاب گوٚو تہٕ پَتہٕ ہیوٚت مےٚ تمہِ ایپول کھٔسِتھ کِہیٖنۍ تہٕ پَتہٕ بیٖٹھٕس بہٕ پَشمیٖن کامہِ تَتہِ پٮ۪ٹھ ٲسۍ أسۍ وۄستہٕ سٕنٛزٕے کٲم کھالان تِم ٲسۍ دِوان 15,000-18,000 وۄستہٕ ٲسۍ دِوان تمہِ ساتہٕ اَسہِ چِنۍ بَناوو یا ڈۄڈگٔز بَناوو تِم ٲسۍ دِوان ڈۄڈگٔز آسان 60,000 تہٕ تمہِ پَتہٕ تہِ اَسہِ آیہِ تمہِ پَتہٕ آی جی ٹٲلَس آیہِ اَسہِ گوٚو ڈۄڈ ہٕنٛز اَتھ سۭتۍ تہٕ یِہٕنٛدِ سۭتۍ آو اَسہِ فٲیدٕ اَسہِ ٲس لوٗم ییٖتِس کالَس پیٚوان وۄستہٕ سُنٛد یا تٔمۍ سٕنٛز ییٚنۍ تہِ ٲسۍ دِوان تِم ٲسۍ ہیٚوان اَسہِ 7,000 تَتھ یِہٕنٛدۍ دٔسۍ مِلیو اَسہِ 2,000 آو اَسہِ سُہ فٲیدٕ تہِ بیٚیہِ دیُت اَسہِ لوٗم یِمو اَسہِ اوس نہٕ پَنُن کِہیٖنۍ سُہ سَپوٹ تہِ مِلیو بیٚیہِ دیُت اَسہِ یِمو لایِٹ اَکھ تہِ أسۍ چھِ یَژھان اَمہِ پَتہٕ تہِ یی اَسہِ اَمہِ کَمپٔنی سۭتۍ فٲیدٕ وٕنیُک تام تہِ آو اَسہِ فٲیدٕ أسۍ چھِ یَژھان اَسہِ گژھن یِم وۄستہٕ اَتھ منٛز روزٕنۍ کِہیٖنۍ أسۍ چھِ کٕنان أکِس وٕنکیٚس أسۍ کٕنو پَنٕنِس گامہٕ کِس سُہ چھِ نِوان ہیٚنٛزِل ہیٚنٛزِل پٮ۪ٹھ چھِ سُہ کھسان بیٚکِس جایہِ تِم چھِ توتہِ زینان اَتھ منٛز 5,000 أسۍ چھِ یَژھان کہِ اَسہِ گوٚژھ نہٕ سُہ حِسابہ وۄنۍ ییٚمہِ کَمپٔنی سۭتۍ یُن کینٛہہ اَسہِ گوٚژھ ڈَلَس گوٚژھ سون مال گژھُن نیٚبَر.